السلام عليكم ورحمة الله عزيز دوستو ونکنس سانین امزن باغویل چھ سانین باغن منز چھ مختلف قسم مسائل نمبر اخ کت چھ کینسن نائن زمیندار نی من اونی تانے سکایب اس کہیں تے من چھ سکایب آمس کی پت میو کینسو دو ہو پیش تو یس یہ سکایب اس یہ اس تو ایس یاد یہ زن می دہ تو دہ تو وہ می اس شام نشام اس اکثر جائن بارش پیون تمہ سر گئی تم دو سکیب تو سو سکیب ونکن وچن سان باغن مز تو خوش قسمت یہ کہ موسم آز کل اصل پتم کینچن دہن پہ روٹ موسم ٹھیک اکتر مئی پھس جون اس تھوڑا بہت رود تم پہ روز موسم ٹھیک اس لیے وہ کم چانسز کم پاسبلٹی کہ نو سکیب انفیکشن ہے گھت اگر امی آئی موسم رود حس اس لیے گابرن ضرورت کہین ونکن ایٹ یس سٹیجس پہ کھانا دوا کرنے سکیب سائٹ دوا کرنے ضرورت کہین تاز ات وجہ اگر فسٹ جونس پہ اگر انفیکشن گمز ان کیس اگر تمہ سات پروٹیکشن آ کہین سو انفیکشن ہیکو نا قطن تہ ونکس کن فائن سائڈس ست کیوریٹ کرت کی ختم کرت کہین تو بیس فیوچرس من اگر نا رود آس کی تو تم تیل ونکس دوا کر فائدہ کہین تو بہتر یہ اگر یم سات رود آس رود برہ ٹوہ گھنٹے یا زہ برہ بہتر دوا کر تو البتہ یہ خیال تون اگر زیادہ رود آس دون دون ترین دہن رود آ تو تیل لازمن دوا کر سہ گھس مس قطن تہ گھن کہین تو اگر ام پت رود پت تہ ہو دوا کر اگر کم رود آس تیل پرواہ کھین تیل ہوں بیس سات دوا کر تو بیاکھ مسلہ یہ زن ونکس سکے ورائی سہ کینچن باغن مز پن لیدر گسان اس پن لیدر گسان ات مختلف وجہ آسان تو جنرلی تہ گسان سانین باغن مز یتھے جون پت گسان جنرلی تہ پن لیدر خاص کر زن اولڈر لیوز آسان یم زن کنہ لنجہ مز گوڈنک لیو آسان پرانی لیو آسان پرانی پن وتھر آسان تم گسان لیدر ات کی مے بی نیوٹریشن کمی آس یوری آسان نائٹروجن کمی آسان تو بیت اخ نارمل چیز اخ کلس زیادہ پن اگر تھوڑا بہت امہ آئی لیدر پن گھر یہ مسلہ کہین مگر بیاکھ مسلہ زن سانین باغن مز لیدر پن گسان اگر یہ آلٹرنیریا ست اگر یہ مارسنیا بلاس ست تیل یا اگر نیکروٹک بلاس ست تیل یہ تھوڑا بہت یہ آسان مسلہ اخ باغن مز اور یہ مسلہ تمہ سات سمجھ یم سات ات پنس یا پن کس لٹس یم سات داغ کس تم سات یہ مسلہ ادروائز اگر نہ پنس کان داغ نہ لٹس کان داغ پن وتھر لیدر گومت یہ تیل تیت کان مسلہ کی یت پہ سانین زمیندار پزی پریشان گسن حس تو بیس بیاکھ اکثر زمیندار بھائی ونکس سوال کرن کہ اس کرو انسیکٹسائڈ اس کرو ایکریسائڈ ات بارس مجھ میں یہ گزارش تہ کہ ایکریسائڈ کرن یا انسیکٹسائڈ کرن یا ہوں اس ہمیشہ یم سات وچھو کہ اچھے کمیچ پرابلم اچھے مائٹی ہن پرابلم ام پتہ ہیکو یہ دوا کر صرف سکیبی یوت سہ بیماری سنس ایپلس گسان یت ہمیشہ اس کوشش کریں کہ سکیب ان برہ دوا کر باقی اگر تھوڑا بہت آلٹرنیریا تھی ات تہ ام پتہ یہ اکی سات تیوت یہ پرابلم کریں کہ بلکہ وار وار آلٹرنیریا تہ جون پتہ سٹارٹ گسان ڈیولپ گھن پتہ امیک وہ جون پنچہ جون پتہ اگر شدید بارش پی واریاہ زیادہ بارش پی پتہ یکدم ہیکن سانین باغن مز یہ پرابلم کرت تو ون غرض میں یہ کہ اس ہیکو وچھت کہ اچھا کم اچھا مائٹ یا الٹر ہتنس سٹارٹ گھن ام پتہ ہیکو اس دوا کر صرف سکیب یوت یہ کہ ان برہ گھس ات دوا گھن حس تو البتہ امپارٹنٹ چیز ان باغ وال پن باغ تم ڈرائی تم خوشک ایریا مز تک باسان مویسچر کم ہوں گھن لازمن پہ تمہن ونکس اریگیشن دن کی اریگیشن یس سٹیجس پہ ٹونٹ آسان واریاہ زیادہ گرو گھن ریپڈلی گرو گھن ات ریکوائرمنٹ واریاہ زیادہ اگر زمین خوشک گھن نیوٹرنٹ اپٹیک گھن کہین ات ٹونٹس نیوٹرنٹ واتن کہین جز واتن کہین طاقت واتن کہین ات مختلف قسم پرابلم گھن اس لیے چھس بہ یہ گزارش کر زمیندار بھائی اگر زمین خوشک بہتر گو آب دن تو باقی ہیکو اس فی الحال ات پہ پریرت کہ اس ہیکو انسیکٹسائڈ کرت اس ہیکو مائٹ سائڈ کرت یا اس ہیکو آلٹرنیریا خاطر اخ کت یا تھوں سکیب واریاہ سلولی گرو گھن سکیب اگر آز انفیکشن گھس یت موسم مز تہ ہن لگت دہ بہ دہ یا پندہ دہ تین اگر تھوڑا موسم ٹمپریچر ڈاؤن گھس مگر آلٹرنیر واریاہ کوئک پکان آلٹرنیریا خاطر یا تھوں اگر دون دہن ترین دہن یا اکس دہس لگاتار بارش پی بیس دہ پہ آن پتہ کینچن دہن مچھو تھی واریاہ زیادہ آلٹرنیر پرابلم گھن اس لیے تمس خاص کر تمس زمیندار بھائیس یم زن آلٹرنیرچ واریاہ زیادہ پرابلم آن تمس پہ لازمن مین رود پتہ میجر رود پتہ سیویر رینزو برہ
پس تمیز لازم من دوا کارم تا رودو پات دوا کارم اتون آسم به فایده کیم آخش امسی به آلتنری چی یونی بیشی به آخ پاسبیلیتی پت آسم امسی چی بخار تی بگذس نیم سال پد بسیتی چه از دوا کارم باعث میشه آسم واره زیاده هیمیتی مایی شرش آسم پدرش یورش دوا کارن اورش آخ آلتنری تیون بیش آلتنری سریسید یتیز بخار شیم و سه پرالم گذس استش یاد تا اون ایمن باگن مز آلتنری چی پرالم شه است ایمن چی کوشش کارن که رودو برو دوا کارنش السلام علیکم ورحمۃ اللہ